بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو، یہِ ٲس اَسہِ ییٚتَس کٲم کران تہٕ یہِ رٔٹ اَسہِ ییٚتَس گاڈ حظ۔ یہِ چھِ تُہۍ وٕچھان، أمِس چھِ ٲسَس ٹیپ دِتھ۔ اَندَر چھِنہٕ وٕنہِ أسۍ پَے کہِ اَندَر کیٛاہ دٔلیٖل چھِ أمِس۔ یہِ کیٛاہ چھِ؟ یِم ٹیپ کھُلاوو أسۍ، أسۍ وٕچھو اَندَر کیٛاہ أمِس چھِ۔ اے خۄدایا۔ یہِ وٕچھِو تُہۍ، وٕچھِو تُہۍ۔ أمِس کیٛاہ چھُ ٲسہٕ منٛز تٲویٖز۔ وٕچھِو تٲویٖز کیٛاہ چھُ أمِس ٲسہٕ منٛز۔ اوہ، ہاوو تۄہہِ اَصٕل پٲٹھۍ۔ اوہ، اوہ، اللہ اکبر، اللہ اکبر۔ اوہ، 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 اوہ۔ وٕچھ، گاڈ چھِ زِندَے۔ یہِ چھِ گاڈ زِندَے حظ۔ یہِ چھِ گاڈ زِندَے، کیٛاہ؟ وٕچھ، ترٛیش چٮ۪وان۔ یہِ چھِ ٲسَس منٛز تٲویٖز حظ۔ یہِ کیٛاہ تٲویٖز چھِ ٲسَس منٛز أمِس؟ یہِ تُہۍ وٕچھِو حظ۔ خۄدایا کر رحم۔ او کڑم، کڑم، کڑم نٮ۪بر۔ بسم اللہ، بسم اللہ۔ استغفر اللہ۔ خۄدا صٲبا ہدایت کر یِمن مُسلمانن۔ اکھ مِنٹ، اکھ مِنٹ تھوڑا بہت۔ بسم اللہ، بسم اللہ۔ خۄدایا، اوہ، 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 میانہِ خۄدایا۔ او، أکہِ حظ درٛاو تٲویٖز۔ وٕچھِو حظ تٲویٖز۔ وٕچھ حظ گوٚو تٲویٖز۔ وٕچھ حظ، یہِ حظ گوٚو گاڈِ ٲسَس منٛز تٲویٖز۔ خۄدایا، خۄدایا رحم، خۄدایا رحم۔ خۄدایا رحم، خۄدایا رحم۔ وٕچھِو تُہۍ، یہِ چھِ تازَے تٲویٖز، یہِ چھِنہٕ کینٛہہ، یہِ چھِ تازٕ گاڈ۔ یہِ چھِ تازَے بوٚرمُت۔ خبر کُس اوس بِچار۔ خۄدا، خۄدا، کانٛہہ آسہِ عذابَس منٛز۔ ییٚکیٛاہ، یہِ چھِ تٲویٖز فرٛٮ۪ش لیوٚکھمُت، ییٚکیٛاہ۔ اوہ، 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 اوہ۔ وٕچھِو، وٕچھِو، میٖل ما چھِ اَتھ مِٹیمٕژ؟ وٕچھِو۔ اوہ، وٕچھِو، لیوٚکھمُت کیٛاہ بَلاے چھُ۔ اَکھ مِنٹ، بہٕ پَرٕ یہِ۔ اوہ۔ او خۄدایا، کر رحم۔ یہِ وٕچھِو تُہۍ، یہِ وٕچھِو تُہۍ، یِمَن پیٖرَن ہُنٛد کارنامہٕ کیٛاہ چھُ۔ وٕچھِو، یہِ گوٚو پیٖرَن ہُنٛد کارنامہٕ۔ ریاض احمد شیخ، عبدالعلی محمد شیخ، زبان بند۔ استغفر اللہ۔ استغفر اللہ۔ ریاض احمد شیخ، ابن کیٛاہ چھِ پتہٕ علی محمد شیخ کی زبان بند ہو جائے۔ چھِ پتہٕ تٔمۍ جان زبان۔ یہِ کُس چھُ؟ یہِ چھُ اللہ تعالیٰ سُنٛد رُت، شاید چھِ تٔمۍ یِمن روزٕ آسمٕژ دَرمٕژ، تٔمِس سُہ گوٚو آزاد اَمہِ نِش۔ اللہ تعالیٰ ہن کوٚر، گاڈ چھِ وۄنۍ زِندَے۔ یہِ چھُ زِبرِتھ جان کُس تام۔ تُہۍ پٔرِو یہِ، کمنٹن منٛز ؤنۍزیو پتہٕ۔ یار کِتھَے کی زبان بند ہو جائے۔ یہِ چھُ مطلب پوٗرٕ گرس خٲطرٕ، پوٗرٕ گرس خٲطرٕ چھُکھ یہِ تھوٚومُت۔ مطلب سارنٕے گژھِ زبانٕے گژھٕنۍ بنٛد۔ کٔمۍ تام خٲطرٕ گژھِ زبان گژھٕنۍ بنٛد، مگر اللہ تعالیٰ کٔرِنکھ رحم، اللہ تعالیٰ کٔرِنکھ رحم۔ تَلہ یہِ گاڈ۔